السلام علیکم ورحمۃ اللہ وبرکاتہ. الحمد للہ رب العالمین باری الخلائق اجمعین والصلاة والسلام علی سید المرسلین وآلہ الطیبین الطاہرین واصحابہ المیامین المنتجبین وعلى سائر امتہ اجمعین. آز چھو 6 ذی الحج. یہ ماہ ذی الحج چھو واریہن رتن تو مولین ساتن تو دہن ہند حامل یہ رت یت مز عظیم واقعات اشاقن ہند یت صفحے کائناتس پہ واقع سپدیم. یت ماہ ذی الحجس مز حضرت ابراہیم خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام بی تم سن فرزند حضرت اسماعیل ذبیح اللہ علیہ الصلوۃ والسلام عشق کس امتحانس مز پاس تو کامیاب گھن گژھان مکتب کس امتحانس مز پاس کی سکول کس امتحانس مز کالج یونیورسٹی ہندس اکس مقید سیلبس کس امتحانس چھن پاس گژھان گژھان عشق کس امتحانس پاس. توجہ علامہ اقبال دپان یہ فیضان نظر تھا یا مکتب کی کرامت تھی. فیضان نظر تھا یا کہ مکتب کی کرامت تھی. سکھلائے کس نے اسماعیل کو آداب فرزندی. یہ فیضان نظر یمن امتحانن مز کامیاب گژھان نظر ست. یمن امتحانن مز کامیاب گژھان نظر ست. حضرت اسماعیلن دور سر حضرت ابراہیمن لٲج شراک مگر پروردگار عالمین فرموس قد صدقت الرؤیا بالحق. اے ابراہیم پن خواب کورت حقیقتن پوز. یمن امتحانن تو آزمائشن مز یم کامیاب چھ گژھان توے فرمو پروردگارن پت امسی حضرت ابراہیمس حضرت ابراہیم خلیل الرحمانس کیا دپن پروردگار وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ یل پروردگارن حضرت ابراہیم آزمو کینچو کتھو ست. یہ بڑ کتھ یہ کیا شراک لاگن بحکم حضرت 90 وہرس مالس 90 وہرس مالس دپک 9 وہر یا 10 وہر بچہ امس شراک لاگن یمس نیچوس ژھاین تو گراین وچھان چھ حضرت ابراہیم. مگر حضرت ابراہیمس کوتا عشق غالب یمو کور شراک امس دپک نیچویا مے دیت پروردگار عالمین حکم کہ بہ لاگے ژے شراک 9 وہر شر کیا ون 9 وہرس خمید کمر مالس کیا ون 9 وہر شر. یا ابت فلما تومر ستجدنی انشاءاللہ من الصابرین. مالیا یہ حکم کرنے تہ کر مالیا یہ حکم کرنے تہ کر ستجدنی انشاءاللہ من الصابرین. ان قریب اگر خداین یوت لبخ میں صبر کرن والن. اوے اس فیضان نظر کیا یہ حضرت ابراہیمن یم امتحان پاس کر فاتمہن قرآن دپن کریم تمام امتحان تمام. قالا خداین دپس ام پت انی جائلک للناس اماما. اے ابراہیم ون بناوس بہ خلق خدا خاطر تمام عالم کن لکن ہند خاطر بڑ امام. آئی امامت عطا کرنا ات خاندان ابراہیمیس. پیغمبری اس آلریڈی عطا گمس. بعض دپان امامت تہ گئی پیغمبری
اگر امامت تہ گئی پیغمبری مگر پروردگار چھ امامت برہ تہ حضرت ابراہیم ست آج روح وحی کلام کرن پتہ وحی ہندے ذریعہ دپن انی جاعلک للناس اماما یہ چھ پیغمبرس وحی ہندس ذریعہ دپن اے پیغمبر بذریعہ وحی چھس ون آگاہ کرن ون بناوت امام کیا چھس کرن عطا امامت پت امامت کیا گئی اتھ علامہ اقبال سانہ دورک شارح قرآن سانہ دورک شارح قرآن امس پانس متعلق پانے دپن سرآمد روزگارے ای فقیرے دگر دانا یہ راز آئے دپن فقیرہ اخ بارسس آمد کیا پتہ مین کت بوزو کیا پتہ مے پتہ پگہ بدل کھانا رازدارا یہ میہ نسیم از حجاز آیت نایت کیا پتہ پگہ حجاز پہ ہوا دکا یہ میہ تم تم لگاتار مگر کیا پتہ یورا آسنا تم کل یورا آسنا تم کل یمو واو گرایو ست پانس من تم کوپل پانس من تم سا پھلائی امہ واو گرایو ست پود کر علامہ اقبال اوے ونان امامت کیا امامت کرک حضرت ابراہیم یا امام کس گو کیا امام کس گو قوم کیا ہے قوموں کی امامت کیا ہے اس کو کیا سمجھیں گے بیچارے 2 رکعت کے امام علامہ اقبال چھن 2 رکعتن نماز تحقیر کرن حقارت کرن کی مگر یمو پنن اوزکئی چھ بنومت یمو پنن رزق تو روزگار چھ بنومت 2 رکعت نماز تمن ہیک نہ یہ زہی فکر تلف قومن ہز اقوام عالمچ امامت کیا گئی سبحان اللہ بسود میں کیا کوئی امامت تذکر شاہ ہمدان چھ گل امی امامت کے خاندان شاہ ہمدان چھ گل امی امامت کے خاندان یس مطلب یس ماہ ذی الحجس من چھ واریاہ دو یہ چھ اک دو یم دو امامت قائم گئی کیا حضرت ابراہیم امامہ بناؤ وزن چھوا یہ رتس من چھ 18 ذی الحج یہ رتس من چھ 18 ذی الحج یم دو غدیر کس میدانس من رسول پاکن صلی اللہ علیہ وآلہ وسلم کمو بیش 1,24,000 صحابہ کبار رکائی غدیر کس میدانس من کتاب چھ بڑ امی حدیث ست ام پت رٹن حضرت علی مرتضی سن دست مبارک پنس دست مبارکس من ام پت دپن من کنت مولا فہذا علی مولا یس بہ مولا تس علی تہ مولا کت وس امامت کت بیٹھ امامت انی جاعلک للناس اماما اگرچہ پیغمبری اختتامس وز ختمی مرتبہ سیدی صلی اللہ علیہ وآلہ مگر امامت سلسلہ تا قیامت رکن یوتامت امام مہدی علیہ السلام جو ظہور کرن حضرت صاحب الزمان جو ظہور کرن تو تامت روزی امامت سلسلہ جاری وزن چھوا یس آخری امام آس مہدی دوران سہ امسی علی مرتضی سن نیچو یمس پتہ حضرت عیسیٰ حدیث چھنا یمس امام مہدیس پتہ دپن علی کیا گو علی گو یمس علی سندس نیچوس امام مہدیس پتہ حضرت عیسیٰ کی نماز پڑھ پیغمبر خدا کی نماز پڑھ تم سی امام مہدی دپن تم سندی مول گو شاہ ولایت علی مرتضی ہاں فبأي آلاء ربكما کم خدا صاحب نے نعمت جٹلائیو کمن فضیلتن ترائیو پرد یم گئی تمائی یہ غدیرک اعلان تشو یت ماہ ذی الحجس
لہذا میں دوپ اوے یہ ماہ ذی الحج چھُ سٮ۪ٹھاہ فوٲیدن پٮ۪ٹھ مشتمل یہ ذی الحجس منٛز 10 ذی الحج گو عید قربان سۄ ٲس اسماعیلس تہٕ ابراہیمس آزمٲیش مگر پروردگار عالمینن کیا دوٚپُن وَفَدَّيْنَاهُ بِذِبْحٍ عَظِيمٍ اے ابراہیم بس چٲنۍ آزمٲیش گٔے پوٗرٕ اسماعیل چٲنۍ ڈیوٹی تہِ گٔے پوٗرٕ ژٕ گژھکھ نہٕ ذبح اتھ ذبح گژھنس دِمہوے بدل فِدی دِمہوے فِدی گوٚو زُوس بدل زُو دِمو بدل گژھ ژٕ گوٚوُکھ بٔری بدل کُس تامتھ چھُ پرٛارُن یُس وۄنۍ چانہِ بدلہٕ زُو بدل کُس تام چھُ پرٛارُن یُس چانہِ بدل زُو دی یہِ کُس دی ہوٚتہِ تہِ چھُ فیضانہِ نظرٕے کتہِ ابراہیم تہٕ مکتبٕچ کرامت نہٕ کینٛہہ بلکہِ فیضانہِ نظر ییٚتہِ تہِ چھُ سُے فیضانہِ نظر وۄنۍ دی یِہوے زُوَس بدل زُو کُس حضرت امام علی مقام سید الشہداء امام حسین علیہ السلام امی علامہ اقبالن دوٚپ بیٚیہِ دوٚپُن اللہ اللہ بایہِ بسم اللہ پدر مانیے ذبح عظیم آمد پسر دپن اللہ اللہ مٲلۍ سُنٛد نیٚچوٗ اتھس تھپھ کٔرِتھ الف تہٕ بسم اللہُک بیٚیہِ پرناوُن مول کُس چھُ شاہی ولایت پرن وول کُس چھُ اللہ اللہ بایہِ بسم اللہ پدر مانیے ذبح عظیم آمد پسر اوے کوٚر نیٚچی أمۍ مٲلِس نِش قرآن پرن وٲلۍ نیٚچی أمۍ کوٚر اسماعیل سُنٛد ذبح عظیم کربلاہس منٛز ادا مگر یہِ تہِ اوس فیضانہِ نظر بیٚیہِ آو شاہِ ہمدان شاہِ ہمدان چھُ أمسٕے امام عالی مقام سُنٛد اولاد ییٚمِس روایتس منٛزٕے ییٚمِس خوٗنس منٛزٕے ییٚمِس خمیٖرس منٛزٕے انقلاب آسہِ ییٚمِس تخمس منٛز ییٚمِس تخم سٲزی انقلابٕچ مصطفی حسینی انقلابٕچ آسہِ توے اوس نہٕ عادل صٲبن دوٚپ اسلام چھُنہٕ رسمن اسہِ مذہب کینٛہہ اسلام چھُ دیٖن اوے دِژ نہٕ شاہِ ہمدان صٲبن صرف اسہِ نمازِ ہٕنٛزٕے یوت تلقیٖن کینٛہہ روزن ہٕنٛزٕے یوت تلقیٖن کینٛہہ بلکہِ شاہِ ہمدان صٲب کیٛاہ اوس درویشو سلاطین راہ مشیر علامہ اقبال دپن یہ چھُ بڑٮ۪ن بڑٮ۪ن درویشن سلطانن مشور دِوان ییٚلہِ فیروز شاہ تغلقس تہٕ کٔشیٖرِ ہٕنٛدِس بادشاہس سلطان شہاب الدینس پانہٕ ؤنۍ لڑٲے گٔے سرحدس منٛز چھِ یہِ لڑٲے گٔمٕژ سرحدس منٛز بنے جنگی فوجی صفہٕ آیہِ بناونہٕ شاہِ ہمدان ووت دوٚپنکھ تُہۍ چھِو دۄشوے مسلمان مسلمان بادشاہ گوٚژھ نہٕ مسلمان بادشاہس سۭتۍ لڑُن کینٛہہ شاہِ ہمدان چھُ درویشن تہِ مشورٕ دِوان شاہِ ہمدان چھُ انٹرنیشنل پُلٹکسُک تہِ مشورٕ دِوان شاہِ ہمدانن بنوو نہٕ خانقاہٕے یوت کینٛہہ تٔمۍ کوٚر یہِ تہِ نِکل کر خانقاہوں سے ادا کر کپٲرۍ کپٲرۍ کھٔتۍ 8 شاہِ ہمدانس دیٖنِ اسلام کِس ترویجس تہٕ تبلیغس منٛز گویا فکرِ طور یتھ رٮ۪تس منٛز ذی الحجس منٛز چھُ واریاہ عظیٖم واقعات گٔمٕتۍ بٔنی ہما اسہِ کٲشرٮ۪ن خٲطرٕ چھُ ساروی کھۄتہٕ بوٚڑ عظمتُک تہِ نِشان یہِ ذی الحج 6 ذی الحج یِہوے 6 ذی الحج چھُ یومِ وصال حضرت امیر کبیر رحمت اللہ علیہ مےٚ چھِ پتہ گرم گوٚو واریاہ مگر تُہۍ کٔرِو برداشت حضرت امیر کبیر میر سید ہمدانی 6 ذی الحج چھِ تِم کٔشیٖرِ پٮ۪ٹھٕے آسان واپس گژھان مورخن ہٕنٛدۍ گُفتہٕ گۄڈٕ دپہٕ بہٕ حضرت امیر کبیر میر سید ہمدانی مورخن ہٕنٛدۍ گُفتہٕ چھِ حضرت امیر زامٕتۍ 714 ہجری منٛز بعض چھِ دپان 713 ہجری بعض چھِ دپان 712 ہجری مگر مشہوٗر چھُ 714 ہجری پتہٕ چھِ حضرت امیر کبیر دُنہِکِس رۄبِ مسکوٗن گوٚو دُنیُک یِم پرٛٲنۍ مُسلِم جگرافر ٲسۍ نا المسعودی ہیوٗ باقٕے ہی یِم ٲسۍ دپان دُنہیُک ژوٗرِم حصہٕ چھُ یہِ ہسا یہِ خۄشکی باقٕے چھُ آبٕے آب توے تھوٚو یِمو تتھ ناو رۄبِ مسکوٗن
تو یم دپن حضرت امیر چھ دنیا کس خوشک حصس ام چھ 3 چکر کرمت دنیا کس روبی مسکونس حضرت امیر چھ دینی اسلام کن تبلیغاتن ہندس سلسلس من شام گومت حجاز گومت فلسطین گومت آرمینیا کن گومت ماوراء النہر کن گومت حضرت امیر چھ شری لنکا کن ساحلن پہ ووتمت سراندیپ دپان اس تم سات حضرت امیر چھ افریقہ کن ریگزارن مز ووتمت مگر ساری کھت بڑ خوش قسمتی اس اہلیان کشمیر خاص مرکز توجہ رود کوشر کمس حضرت بعض مورخ چھ دپان 3 لٹہ آئی حضرت امیر کشیر 3 دورہ کرت مگر بعض چھ دپان اکوئی دورہ کور یتھ من مورخ سید علی ماگرے ہیو چھ باقی چھ مرزا حیدر کاشگری ہیو چھ یم چھ دپان اکوئی چکر مگر واریاہ مورخ یتھ من تاریخ حسن چھ باقی مورخ چھ مسکین چھ باقی محی الدین مسکین چھ باقی چھ یم چھ دپان 3 چکر کرت کت سانگما گئی بار صورت اخ کورکھا یا 3 کرکھا مگر یم ساتن حضرت شاہ ہمدان مس وصالک وقت ووت یم اس کشیر پٹھے نیران واپس سبحان اللہ گام گام پھیرت حضرت امیرس یس کمزوری تو نکاہت آمز پھاکو ست تکلیفو ست یتھ یم وت کونار کس علاقس مز یس زن افغانستان پاکستان یس علاقہ چھ بلوچستان مکران وغیرہ اس یہ خطہ چھ ام کن یہ بارڈر مضاف ات کافرستان تہ ونان تو کونار تہ ونان یل اوتھنس وٲتۍ حضرت امیرن کور اتی انتقال مگر یل انتقال کور حضرت امیرن لکو دوٚپ تاریخ کیا ون حضرت امیر سنز انتقالچ تاریخ کیا پتہ فارسی شاعر لیکھان مثال کے طور پر رشمل صٲبس چھ تاریخ انتقال شیخ دین شین یہ تو کھائی یل رلاو ات اخ رقم نیران مثال کہ بسم اللہ الرحمن بسم اللہ چھ یہ سا یہ ز سینس تہ رقمس کیا تام عربیس مز ابجدس مز نیران تعداد میمس چھ نیران 40 کس الفس چھ نیران اخ یل یم رلاون چھ بسم اللہ کل رقم چھ سمان 7 8 6 7 8 یل حضرت امیر دنیا مز دراو یمن چھ ام ساتن زبانی پہ بسم اللہ الرحمن اتی ون یہندو عزیزو تاریخ وفات دپک حضرت شاہ ہمدان کریم آیت رحمان سے آیات قدیم بہر تاریخ وصلش گفتہات فی بسم اللہ الرحمن الرحیم حضرت شاہ ہمدان کریم اس قرآن مجید کن آیتن ہند پرتوا ام سند تاریخ وصال خاطر دس حاطفین گوب پہ کریک بسم اللہ حضرت امیر سن سنی وصال وچک سہ 7 8 6 7 8 6 سی گو بسم اللہ الرحمن الرحیم یمن اس نیرن وز یہ پہ پانس تہ یہ کیا بسم اللہ الرحمن الرحیم بار صورت یل حضرت امیر کشیر مز تشریف اون یمو بہ کر کہیں ونکس مے ملحوظ نظر علامہ اقبال سنز اخ سہ تعریف یم یس یمو جاوید نامس مز لیچمز حضرت شاہ ہمدانس مز بہ ونہو تہ لفظی ترجمہ سو سون تہ ونکس خراج عقیدت کس علامہ اقبال دپان سید السادات سالار عجم سیدن ہن سید سبحان اللہ سردارن ہن سردار یہ کس ونان لکٹ انسان کی علامہ اقبال چھ قلمدر لاہوری چھ لکٹ انسان کی بیچ لاہورس مز مطاق یہ اکثر وریانہ آسان جذبہ کس حالتس مز کیا یل علامہ اقبال دراو دنیا مز یہ گو سچس نش دپنس مے دت پلو سوت مے دت کرتہ پاجام سوت ام دپس کیاز دپس علامہ اقبال دراو نا دنیا مز دپس تے کیا کرن دپنس آز غٲب گٔیم وٲرِد خبر غالباً رسول پاک تہ صلی اللہ علیہ وسلم عالم مثالس مز ما یینس تم تہ جنابس
Allama Muhammad Iqbal rahmatullahi. Yoy dapan Allama Emir Kabir karam khara jakida. Dapan Sayyidan hun Sayyid acımuk salar. Yemi sani sari ago Arab. Arabuk salar tigo panay Janabi Muhammadur Rasulullah. Acımuk salar tiga itimay. Magar agar depute kah kor Nabiyan salari acam. Dapan sustil Hazreti Emir. Dasti umyamari takdiri umam. Hazreti Emir sun dasti mübarek şu ummatan hız takdir banavulu. Yot Hazreti Emir go. Tati falrayın poş. Khasatan kaşirimiz kya poş falrayın. Winkianos tuhun khanakayı Haydariyas mız bihun. Hazreti Emir sun zikir bozun. Ye maşallah subhanallah karın. Ye tuhun durudu parın. Ye tuhun natastı mankabatan dağdün. Ye ös karın. Magar savab çü cari sadakayı cari Hazreti Emir. Sadakayı cari ço Hazreti Emir. Kâzi? Yani ya böniye musalmani. Mir Seyyid Ali Hamadani. Yani kaşirimiz Musalmani hız bina travan oldu şayam. Rahmetullahi aleyh. İşan yaranlık atke. Ta Gazali dersi Allahu girift. Zikr fikir az dudmani o girift. Dapan yel Hazreti İmam Gazaliyan. İşan üsata tacı payık sufi buzarı. Suçu yivan kubrevi silsilken şakan mazak şak. Kus. Obu Hamid Gazali. Apan yer Hamid Gazaliyan ti Allahuvuk marifatuk sabah kor hasil. Sutu korun Hazreti Emir sinen cadan nişi hasil. İnşallah. Kuman niş. Belki bazı dapan İmam Muhammed Gazali. Emin sos Pir Şeyh Ebu Ali Farmidi. Yem farbavan sutu çu Hazreti Emir Kabir Mir Seyyid Ali Hamadani sinen ajdadan hunday marhunimiz. Zikro fikir az dudmani u girip dudman ga yihdi avlad. Dapan em Gazaliyan hiç zikirti. Em hiç fikirti. Şahi Hamdan sinen kandan kentimin farzandınmış. Murşide an kişvare menu nazir. Yukus şu Şahi Hamdan yuşu murşid. Yas cennet nazir mulki Kaşmiras. Kya çöz? Murşid. Menu nazir yatma dünyasımız beykan nazir tı söyleni çüken. Miro darveşo salatin ramuşir. Dapan Hazreti Emir çu emiranti. Darveşanti. Sultan Şahabuddin tu Sultan Kutubuddin siven badişahanti maşvara diyor. Yehinde khatra hataz Sultan Şahabuddin çu dapan bıkıskış kar hukumat. Hukumat sahi. Emir Kabir çu dapan prar sajji hamdohan. Sajji doy pat çu khanakayı molla maz varid gasan çıllık kediz. Ah kitab yaz. Dapan çu ta subi kıyamet rozi hukmranan hini khatra behterin hukmrani karnı dastaviz. Aşağı pata ki ya bu. Öskâh çıkarın burbar son etikad gul athadas damat. Öş paro sirf khadmat. Khadmatul muazzamat. Pad bagravu şirin. Pad bagravu khazır. Pad khemo parat. Pad khemo majgul. Öş dapo öşay Hazreti Emiras kharajı ki na ediz. Bu çus mutat munkir kiyatı naşuz butat inkaras. Yuşu sani culture tu ritual ka hisse ösün tu ösün na ösün tu ma ösün. Na şu homesin ka farak pevan. Parat khamwa na pe tamisi farak. Parat na khamwa. Na pe tamisi farak. Magar farak pe zorur amisit ki agar yah dohas pe es fikri Şahi Hamdan yad karo. Fikri Şahi Hamdan yad karo. Khan kahan maksad çu yohay asın. Es parom ni duaz pat karo narabozi. Khan kahan maksad çu asın es gaso at. Khan kahi fikri hinden miamaran hinden afkaran doh kodu kahi. Bozun çoğu. Empat farmavan akriyim ken katı khitara aşağı derya asti. Dad ilmu sannato tehzibu din. Dapan yat khıtas Kaşmiras. Dut em şahid derya astin. Em badişahın Emir Kabiran Şahi Hamdan'ı ki badişahın. Em soz deryavik pund astinamaz narimaz judo sakahı deryavik ya. Allah. Nerede yaşas?
یم چھن شاہ ہمدان بڑن نڑن چھ بوش یم اس تمے فقیری ہن نڑ مگر دو عالم کی دولت ہے اس کے خالی ہاتھوں میں تو چھو پتہ شاہ ہمدان کس چھ شاہ ہمدان اوس نہ کشیر آمد نیاز رٹنے خاطر کی یہ اوس نہ تبلیغس ریٹ لسٹ چھکائیت آمد کہ مے کوتا دیو بہ پڑھو تتہ واز شاہ ہمدانن چھ پیر پانژالس کھس کھس کھورن ہٹ کھٲلمٕتۍ پتہ چھن سادات تور أنمٕتۍ تمن ساداتن دوپن ملتِ کشمیرک لُکھ ہیٚچھنٲیتو کسب اورُک روٚٹنکھ نہٕ یورے کوٚرنکھ عطا یہ گو دریا آستین جس کی آستین سے جود و سخا کے دریا بہتے کمس امس کیا اس واپس ات لگن تی یہ رسول کریم فرمو قل لا اسألکم علیہ اجرا الا المودۃ تاکہ پیغمبر فرماوز یمن لوکن دپک یہ بہ تہ دین اسلام قرآن یہ بہ تہ دین اسلام تبلیغ چھسو کران مے گژھِ نہ ات برعکس پاے نش کانٛہہ اجرتا کینٛہہ وۄنۍ اگرے دیوٕے میٲنِس رسالتس مزوٗرۍ دیو رسول کریم فرماون اگر میں رسالتس ون اجرت میانن قرابت دارن اہل باطن سے تھیزو یہ چھو میانی رسالتچ مزوٗرۍ حسنین کریمن سے تھیزو محبت امس علی مرتضی سے تھیزو محبت امس میانس جگر کس ٹکڑس فاطمہ زہرا سے تھیزو محبت یمن سے تھیزو محبت شاہ ہمدانس تہ یہ ضرورت اوے لی شاہ ہمدان اک کتاب کیا تتھ تھوٚوُن ناوٕے مودۃ القربا قرابت دارن ہن محبت یتھ منٛز حضرت امیرن ہیٚچھنٲے فاطمہ سندین اولادن ہن محبتُک حق کیا چھُ بیاکھ کتاب لیچھن مناقب السادات ساداتن ہن اولاد فاطمیین ہن عزت تہٕ منقبت کیا چھُ یہ گو شاہ ہمدان بوزن چھوا یہ گو شاہ ہمدان یہ گو حضرت امیر کس حضرت امیر مے اتھس کت کتاب مے اتھس کت کتاب جناب یتھ چھو قصیدہ کنز یقین ناو یہ لیچمت شاہ ہمدان کم سہ لکٹ اک قصیدہ وحدت الوجودس مز شاہ ہمدان لیوکھمت فارسیس مز محی الدین ابن عربی سن فصوصس چھن تلخیص منظوم کرمز یہ چھپیومت مرحوم پروفیسر غلام محمد شاد سند تحقیق مطابق مے نش چھ یہ موجود گۄڈنِکسٕے شعرس مز کیا حضرت امیر ونان بہٕ پڑھا مے گۄڈنیُک شعر بہٕ دپہو تۄہہِ مودۃ القربا کیا ہو گۄڈنِکسٕے شعرس مز حضرت امیر فرماون قصیدہ کنز الیقینس مز دپان روح عادل صٲب روح منچو مستمع از احمد مختار شد روح منچو مستمع از احمد مختار شد قالب سر ظہورم حیدر قرار شد قالب سر ظہورم حیدر یہ کیا گو دپن روح منچو مستمع از احمد مختار شد یل بہ عالم ارواحس مز اوسس کس دپن مے بوز تتے احمد مختار سٕنٛز کتھ مستمع گو میون روح احمد مختار سندو کلامو نش کتہ ترٛوونم یہ عشقُن بیول پھول مگر ات میٲنس تتھ سرس یس مے تتہ بوز یہ کت کٹ لوگس اظہار کیا دپن قالب سر ظہورم حیدر قرار ات سرس لوگ یتی اظہار باوس حیدر قرار سند مجد دنیا سلس تہ لوگم ظہور ام سندی جسمس مازس تو خونس تہ لجم آنرن ام سندی لہذا کاشرن چھ آز نعرہ حیدریس مودن بغیرتو تمنی بغیرتن ونان یہ دپان نوز باللہ یہ نعرہ حیدری چھو تھی کہندس تامت بغضس مز دِوان کہندس بغضس مز دمو یہ نعرہ حیدری
Şu Tayyip Oğuz'u şatmat din demagas mı? Naray Haydariye sunas az nondun ki serre zuhure man az Haydare karroş. Yoygo Naray Haydari. Yoygo Naray Haydari. Tat kunya serre zuhurlu. Aşı dört Ami Ali Sanite Ami Mevludi Kaban Hazreti Ali Murtaza Karamallahu Teala vecihul kerim. Lihaza aşağı şu mazayı maza elhamdülillah. Şu azti Ali Sanjay Majlis. बाकी क्या बनाए ना कौन मजलिस बनाए हमको फिर से अली की ही मजलिस में तकदीर खबर इसमा कर कुछ सात खौफ सप दपो वन कोर ज्यादा वन वन मगर अस खुदा सोब यल त्रा दपान कत चलियो अलियस नश तो योत गो तते आसो अली हादरी तो शोपाई शाह हमदान साहब Şah Hamdan Sıvab şu İmam-ı Hüseyin sindi avladı. Demiş çuralan nasıl banı Hazreti İmam-ı Zeynul Abidin. Üst Karbelahum biyamar. Say alam yas az kanıkayı muallahas manız tav Hazreti Emir. Zagaşi patasın sağ suy sotuni Karbala. Yasır İmam-ı Zeynul Abidin biyamar ışır dok diyormuş. Say alammo saadatın brah paknavını Şah Hamdan. Aşağı Karbela'yı fikri noydun. Aşağı Karbela'yı fikir introduce kırmış Şah Hamdan'ın. Subhanallah. Bolun çuva. Kya vananıyım? Kım kaskaranıyım? İmotovan otun tabati madun. Şah Hamdan'cı neyizralıp dini kolle. Çünkü dini İslam'ız dramut Hüseyin'i seni pağıt, Cadd'ı seni pağıt, İnkılabi manhacısımız rayiş karnı kadrı. Tavayı topuz Hazreti Hacı Habibullah'ın Navşehri'yim. Topuz Caddat şehidi Karbala. Şah-ı Hamdan'ım yani Cad çün şehidi Karbala. Namaş Hüseyin'e müjdaba, yas nauş Hüseyin'e müjdaba. Vay Şafi roze ceza ya Şah-ı Hamdan almadan. Hamdan feriye diyemey. Az soyz dil nada demey. Ladan hemey padan demey. Vallah te rustuy çomnuka. Patırnavan yoy Hacı Habibullah'ı Navşehri yaşav yoy rivayet. Hubbi çoğamın zeyredar. Ay padişahı behrubar. Abattu şamsu kamer ya Şah-ı Hamdan almadı. Di naskarat yari sata. Nebi yanıça kornay merhaba. Yi gavtu izzumanda şah. Ya Şah-ı Hamdan almadı. Ben padiyim almadat paran almadlı çok akoy payra yasın ki. Yemeşte afkari diniyen almadat kor. Yemeş şeriyeti şerifa heçinoy. Atmaz madat korun. Yem madat agarını Şah-ı Hamdan su şömili halaşe. Üç kada savaz eytanız. Yem banka kada aşarmazcılar mazaz. İşte Şah-ı Hamdan sunmadı. İşte Şah-ı Hamdan sunmadı. Bağuni Hazreti Allah Celle Şanlı. Yahay goyu Şah-ı Hamdan almadı. Bozun çuva. Aşçıptay eskimanın maniyanın şivanın. Aşçın heçin almış kan zoruna. Aşçıttimay muahhid Müslüman. Yemis mutlak Hazreti Emir'in tavhidasımız daraz dut. Laysallahu ziddun. Худаяс нашу шерик, нашу без зид, нашу без хивисшоу, нашу без кашерик, сучу конта вахдаху ла шерик худа, ашчы айкес худаяс парастиш караной. Ты иманын вой, ты хатамун набиин, фахри мавджудат, Muhammed Mustafa, Sim tiçi godu abduhu, patçı Resulahу. Godu Parvardigar seni bandı, bey Parvardigar seni Resul.
Aşçı Şah-ı Hamdan'ın yeti şirkas kambar çunumut pırnayı. Lihaza kanş çunu petidar ya hamdarı lağın zarurat ki. Bozun çova? Lihaza aşçın nov tavhid asti diyorum ki. Aşçına nov diyorum ki tavhid asti. Alhamdulillahi Rabbil Alemin. Aşçı tavayı dapan aşçı naçış Deobandi Müslüman. Naçez Barelvi Müslüman, naçez Firengi Mahli Müslüman, aşçı Hamdani Müslüman, aşçı Telen Noğluk Muttavhidas, İlişçay Hamdan'ın yoz kadam droğlu. Aşçını yıvanın ki, Şay Hamdan'as zanya orkayanna, aşçı dapan, agar kısıtı ölümsüz fikir var bu yıl. İso meyar demek ya. Şah-ı Hamdan sinci fikri sid rali. Aşçı sütü çeşmanında. Magar yet tanas. Şah-ı Hamdan siz fikir tı beyiz kıvaysınız fikir takrayı. Asimo vapas panyadı muğlanı konu. Muğulcu Şah-ı Hamdan. Muğulcu alamdari multi Kaşmir. Kıttara Şah Derya Astin. Dad ilmu sanatı tehzib din. Yat kıtaz düt em Şah-ı Derya Astin'in tehzib. Kya? Sanat. Hazreti Emir'in İran'ı per şal buanım var. Kom. Adil sabas win dapan Kashmir hun GDP gross domestic product producers mon chu winti şal boypi hundak ahmis. Magar bad kısmeti san angashun to naraz. Yıkım düt es tobruk şal industry. Magar öşçü anan Amritsar per win şal. Patçıkının kaşırı şalı kız navas per dokıdını kadrı ne bilir. Ösma Şah-ı Hamdan sınca sanat az droğat lagan. Molvi sabah vakti diyeceğim fatva. Molvi sabah vakti diyeceğim fatva. Şah-ı Hamdan'ın cıza sanat kaniç. Bu çözünü fatva edinok ihtiyar devan ki tahimaz tıkayız galat çuğanı. Amritsar şahal çukunun kınyu magar tayt navas kar. Şah-ı Hamdan sınca sanat kız navas kar. Yıkayım dut. Galim boy fikayım düz. Galim. Çaltaran kafir. Lada Şah-ı Hamdan ma os orçi vötin karan. Şah-ı Hamdan os yora ilişik bolgrav. Taygaş pata asmış mugdum sığırını bankan çuna bor marguzar malka. Kaşıran Müslümanın osnu marguzar diye borken yeti sarı cagir gar Müslümanız. Şah-ı Hamdan'ın hud panyan posan malkamı. Allah. Panyan posan. İçoni mücekkitna doge tabağıngan bazı panne. Panyan posan yotun mal patkorunu vakıf ehli İslam. Allah. İdgah şahruk. Kya? Şah-ı Hamdan'ın yod mal patkorunu vakıf. Tral. Tral şu asli tralal. Kya? Tralal. Tralal Badakşi di Şah-ı Hamdan'ın tralı sarzemin hıçın mal. Karını vakıf başında gani tralın Müslümanın laçutu başı vatmaz. Ya Şah-ı Hamdan hai. Beşek. Lihaza Şah-ı Hamdan sun kısı çunun malı kısı ki. Beşek. Utur per ay variya vanlıyı malı kya bu. Ha? Bu yüzden malı lafız şunu galattı ki. İşte şu var. Mulla Cami. Ha? Mulla Hadi Sabızvari. Şariye Masnevi. İmtez Mulla Lekan. Ha? Mulla Tahir Gani Kaşmiri. İmtez Mulla Lekan. Magar pati yel galtul amasmaz yum malı lafız go tut vışpay. Ki yav tanzikis maniyasmaz istemal karın. Kya? Tanzikis maniyasmaz. Van yus lafız tanzikis maniyasmaz yas şakı hotti van gas. Su hekon Resul-i Pak'ın khatır istemal karın. Beşek. Nebi Pak'ın khatır hekon molvi diyoruz. Beşek. Şu vanan Mevlana Muhammed magar suçun yat Mevlana kis maniyasmaz ken yus molvi paycı baş.
سہ یت مولانا کس معنیس مز کی یمس دیوبندن یا بریلوی ڈگری دسمز آس سہ مولانا سوی مولانا من کنت مولا فہذا یہ وہی مولانا ہے سہ تک مولانا کس معنیس یت تھی منکر چھو باقی گو ملا اس ٹھیک مگر یہ اب بدلے نہج کت ملاس قرآن مجید دپن یہ مسلمان نا یوان رسول پاکن کیا فرماون کانس بوزیاوی نا دپان رائے نا یا رسول اللہ الیاذ باللہ نقل کفر نہ باشد بہت کران صرف حکایت تہ نش سن مطلب اس رت آسان اس کر رعایت کر سن تہ یا رسول اللہ اس نا بوزی سون تہ تھیو خیال رعایت کرتو اس تہ اس ونتو دوبارہ قرآن چھ دپان وا تقولو رائنا اے بائی مانو رائنا گو اس کن کریو رعایت مگر یم یہود اس کران بد معنیس مز استعمال کم نبی پاکن چھ لکچارس جابر رائن چھ دپان جابر اچھن چھ پیغمبرن ہن کار مگر یہود اس کران وین حتک آمیز یم اس دپان تیر رچن وول بوزن چھوا ہمن رتن ہن مطلب کیا اوس آسان سان کریو رایت قرآن دب اگر کہ رائنا تھی چھو کران رت معنی استعمال مگر چونکہ ات کینسن خاطر غلط پہلو نیران یہ رائنا ژھنیو ازکہ پتھ کن پننہ ڈکشنری من ڈیلیٹ گژھِتھ ضرنا بلکہ ازو دپان اس کن کریو نظر یار وسمو بیسو گڑائی وار بوزن تھی کیا چھو پت پیون یمن دوبارہ ون گڑائی بوزو وار کوتا ادب اتنس قرآن دپان صحابہ کے بارن دپان چھک یت کٹ اخ اکس آلو کڑان تت کٹ ٲسۍزیو رسول پاکس آلو کڑان ون جو سوال صحابہ کے بار آسن پان ون لیک لیک کران اخ اکس ہاں صدیق اکبر کس کٹ آسہِ ہا حضرت علی مرتضی آلو کڑان علی مرتضی کس کٹ آسہِ ہا صدیق اکبرس آلو کڑان مگر قرآن دپان یت کٹ تھی ادب سان اخ اکس تہ آلو چھو کران تت کٹ تہ کرزیو نہ نبیس آلو کی تمہ خاطر تھوٚد انداز تھٲیزیو آز وتھیا مزکہ نوز باللہ نوز باللہ نوز باللہ نوز باللہ یہ دپ ملو اوس رسول اللہ کینژن لُکن ہندس ضدس مز کوٚت چھ یم پتہٕ واتان ژےٚ تہٕ مےٚ آنچ ہورنہٕ خٲطرٕ کوٗتاہ چھِ یم ذہنی طور گران پتہٕ یم کوٚت چھِ واتان یمن نہ چھُ ژکہِ ہوش سۭتۍ غرض نہ یہِ سۭتۍ یمن چھُ ذٲتیات کیٛاہ تامتھ پتہٕ چھُکھ پروردگار باورٕ کران پتہٕ چھِ تہِ کینٛژھا ژھٕنان ؤنِتھ یتھ نہٕ نہ ہوٚٹ آسان نہ لوٚٹ آسان اگر یہِ ملہٕ وۄنۍ ٹھیٖک آیہِ آسہِ ہا تیٚلہِ کیازِ کرِ ہا حضرت شیخ العالم ملہٕ لفظس طنزٕ کِس معنیس منٛز استعمال ییٚلہِ علمدارن یہِ استعمال تیٚلہِ ٲس نہ شیخ العالمس پایی شیخ العالمن یم اصطلاح ورتاے نہ پننس شعرس مز کٲشرین خاطرٕ بنے تم محاورٕ أکۍ ژٔٹ سوٚم ساز گوٚو کۄلہِ یہِ چھُ شیخ العالمہٕ سٕنٛدِس شرُکس منٛز کیٛاہ کۄکڈن مۄکھ تہٕ چھکُن یہِ چھُ شیخ العالمن ورتومُت شعرس منٛز ژےٚ ووٚنُتھ پتہٕ محاورس منٛز کیٛاہ ژےٚ ووٚنُتھ پتہٕ ہوٗنۍ بۄستہِ کوپھور نیری نہٕ زایہِ ووٚن شیخ العالمن ژےٚ ووٚنُتھ محاورس منٛز بوزان چھُکھا مٔچھ کیٛاہ زانے پومپرِنۍ گپھ یہ ون شیخ العالمن شعر ژٕ چھُکھ وۄنۍ دۄہ دِش کِس محاورس منٛز ونان یِتھے کٔٹھۍ کوٚر شیخ العالمن ملہٕ طنزن استعمال یہِ آو طنزنٕے پتہٕ دۄہ دِش کِس ماحولس منٛز استعمال کرنہٕ تٔتھۍ دوٚپ شیخ العالمن دوٚپُن ملا ڈیوٗنٛٹھُم موش کھٮ۪وان ہاکس دپان یہِ گوٚو کچھ بٲکر کھنہِ کھٮ۪وان ڈاکر تراوان مشیٖدن دپان ییٚتہِ چھُو یچھ اگر یہِ ملہٕ آسہِ ہا وۄنۍ رٕتہِ آیہِ أمۍ استعمال کوٚرمُت تیٚلہِ کیازِ ونہِ ہا ملہٕ چھُ موش کھٮ۪وان کیازِ ونہِ ہا بہٕ دپہو یتھ معنیس منٛز تہِ کُفر کٲفر اگر مطلقن کٲنٛسہِ ووٚنو یہِ چھا غلط کِنہٕ صحیح کٲفر چھُنہ نگیٹو لفظ مگر قرآن چھُ کُفرس تہِ کران پازٹِو سینسس منٛز استعمال ومن یکفر بالطاغوت ویؤمن باللہ فقد استمسک بالعروۃ الوثقی
یم شیطانس کفر کور کیا گویا اتنس مومن کافر مگر کم کافر شیطانس ست کفر کران کیا گویا تیل کفر تہ اتنس رت آئی استعمال آمد مگر اگر ون ژھوڑے مطلقن کنس کافر ونو سیاق و سباق ورٲے تٔمِس کھسیا شرارت کن سہ گژھِ خۄش کیازِ قدرے چھُ زیادٕ آمُت کٲفر استعمال کرنہٕ غلط معنیس منٛز نگیٹو معنیس منٛز یِتھٕے کٔٹھۍ اگر ملے دٔبزِ تہٕ مولانا یہ روٗنی رٕتہِ معنی تہِ استعمال چھُ کوٚرمُت مگر زیادٕ چھُ آمُت یہِ کتھ معنیس منٛز نگیٹو معنی توے دوٚپُن سۭتی نتہٕ ملہٕ ڈیٖشِتھ پٔرزِ استعمال بوزان چھُوا لہذا شاہِ ہمدان اوس نہٕ نوز باللہ أمۍ دِژ نہٕ اَسہِ مُلایزمٕچ ملگی ہٕنٛز تعلیٖم کینٛہہ أمۍ خرچے 3 لال تتھ تھوٚوُن ترٛال ہا یہے گو شاہِ ہمدان کٲشرٮ۪ن ہُنٛد شاہِ ہمدان کُس گوٚو شاہِ ہمدان امہِ پتہٕ ٲخری چھُس بہٕ ونان یہِ سنتٕچ تعلیٖم دِژٕکھ ییٚتہِ کتہِ شہرس چھِ آز تہِ کالباف محلہٕ قٲلیٖن بٲفی ہٕنٛدِس ناوس پٮ۪ٹھ شہرس چھُ آز تہِ سازگٔرۍ پوٗر کمان گٔرۍ پوٗر نال بنٛد پوٗر ییٚتہِ گُرٮ۪ن نال بناوان ٲسۍ ڈکھٕ دار نال تہٕ پٕلین نال ڈکھٕ دار نال چھِ ہیٚچھنٲومٕتۍ کٲشِر بناوٕنۍ شاہِ ہمدان کیازِ تتہِ ٲسۍ ایرانس منٛز بال بوزان چھُوا ییٚتہِ ٲسۍ کیٖل نال لاگان کیاہ تِم ٲسۍ زیادٕ تیز آسان اگر سُہ پیوستہٕ گژھِ ہا نا کٲنٛسہِ تٔمِس گژھِ ہا کھۄرس زوٚد شاہِ ہمدانن تھٲے تتھ ڈکھن ہُنٛد آکار یُس تلہٕ برٛاڈ سایزٕڈ آسان اوس سُہ اوس بالن تہِ لگان مگر زوٚد تہِ گژھِ ہا نہٕ کھۄرس کٲنٛسہِ نابٕدۍ پوٗر ییٚتہِ نابد نٔٹۍ بناوٕنۍ ہیٚچھنٲے شاہِ ہمدانن کٲشِر شاہِ ہمدانن دوٚپ رزقِ حلال ییٚلہِ آسہِ تیٚلہِ چھِ چٲنۍ بندگی قٲیِم آز گژھکھ پیٖرس نِش دپٮ۪س ہتہٕ حظ مےٚ چھُ جال سۭتی سان رۄپیہِ لچھ کٲنٛسہِ کھیوٚن مےٚ دِ تہٕ تٲویٖز مےٚ دِ تہٕ پھٔٹلہٕ پتہٕ دِمے 20,000 ژےٚ باقٕے گٔے مےٚ ہُمِس چھُنہٕ یہِ وٕچھُن کینٛہہ رزقِ حلال کمایہِ کھا نہ کمایہِ کھا دپی وَلہٕ رٹھ یہِ گوٚو مےٚ حظ چھِ جورِ جُدٲے کرٕنۍ مےٚ دِ حظ کینٛہہ تام بہٕ زالس مرژٕوانٛگن دۄہ دِمس سُہ چھُے دپان سُہ چھُس پران قرآنٕچ آیت اوترے ہوو ژےٚ ہووُتھ نا أکۍ نفرن اوس سوٗزمُت وٹٕس ایپس پٮ۪ٹھ تٲویٖز قرآنٕچ آیت لیٖکھِتھ یُس حضرت موسیٰ تہٕ حضرت خضر چھُ ونان حضرت موسیٰ حاضا فراقُن بینی و بینک اے موسیٰ وۄنۍ گٔے ژےٚ تہٕ مےٚ جُدٲے ژےٚ پرژھِ زیادٕ سوال مےٚ بس یِمن 3 سوالن ونے بہٕ مانے وۄنۍ ہیٚککھ نہٕ ژٕ مےٚ سۭتۍ روٗزِتھ وۄنۍ چھِ ژےٚ تہٕ مےٚ جُدٲے یہِ کوٗتاہ زندیٖق آسہِ یُس أتھۍ آیت کِس ٹُکڑس حاضا فراقُن بینی و بینک قرآن کِس آیس دۄن بارنٮ۪ن جُدٲے کرنہٕ خٲطرٕ ییٚتہِ چھِ دپان بدقٕسمتی سان پیٖرِل أتھۍ فلٲنۍ حظ چھُ پیٖرِل کران یہ تہِ تھٲیِو نا یاد جود گرس چھا پیٖر ونان پیٖر اوس شاہِ ہمدان عقل کٔرِو نا پانہٕ تہِ پیٖر اوس شاہِ ہمدان پیٖر اوس شاہہِ جلال پیٖرانہِ پیٖر اوس علی مرتضیٰ بوزان چھُوا تُہۍ کس چھُو یہِ ونان لہذا شاہِ ہمدانن چھُ اَسہِ کیٛاہ بدل درس انشاء اللہ أسۍ چھِ کران کوٗشش یتھ خانقاہ شریٖفس منٛز سُے درس رِوایو کرنٕچ اللہ تعالیٰ پوشنٲیِم حضرت امین سُنٛد سایہِ ٲخرس پٮ۪ٹھ وۄنۍ کیٛاہ نِیِو توبرُک پنُن گرٕ مےٚ چھِ پتہ تۄہہِ گوٚوُ گرٕ مےٚ گوٚو تُہنٛدِ کھۄتہٕ زیادٕ ٲخرس پٮ۪ٹھ کیٛاہ نِیِو وۄنۍ توبرُک آز نہٕ شاہِ ہمدان سُنٛد مےٚ چھُ دِل ونان بہٕ کرٕ ہا شاہِ ہمدان سٕنٛدِس أکِس غزلس لفظی ترجمہ یہ گوٚو یہ چھُ چہل اسرار کیٛاہ یِم چھِ شاہِ ہمدانن 40 غزلہٕ لیچھمٕژ فارسی یس منٛز کتھ منٛز مےٚ چھِ یہِ غزل واریاہ ٹٲٹھ بہٕ پرٕ ہا یہِ تۄہہِ نِش شاہِ ہمدان سُنٛد تُہۍ وٕچھِو فکرِ شاہِ ہمدان چھُ کیٛاہ آز یہِ چھُ کران وٕنکیٚس وۄنۍ شاہِ ہمدان کتھٕ تُہۍ بوٗزِو شاہِ ہمدان چھُ کتھٕ کران یہِ چھِ زٮ۪و گۄناہ گار زٮ۪و میٲنۍ مگر کلام پرٕ بہٕ شاہِ ہمدان سُنٛد صلی اللہ علیکہ یا رسول اللہ
ہر کی او ثابت قدم نیس رہے جان نشبہ اسرار قدم نیس اللہ صلی اللہ علیہ یا رسول اللہ وسلم علیہ یا حبیب اللہ عرشیس مز لیکھو شاہ ہمدان کتھ مز دپن دری را ہر کی او ثابت قدم نیس یت معرفت چہ طریقت چہ وتہ مز یس نہ ثابت قدم آسی کی درویشن ونن پیرن نش گژھن والن ونن پیرن پانس ونن یت وتہ مز یس نہ رہے جا نشب اسرار قدم نیس تم سندس روحس یہ نہ زہی تمن پرانن الستو بربکم کن سرن کن وتھ دن تمن سرن کن یہ تس وت دن یس امیک تکلیف وتہ ہند برداشت دلیل کز ملک مانے باخبر شد درو اندیشے شادی یو غم نیس دپن سہ دل یس مانے کہ ملک نش باخبر گو کیا گو ظاہری لفظ ضربا ضربا ضربو بیاکھ گو مانے یمس لفظ تہ پے ؤسۍ یس مانے کس سمندرن ووت یس بدل آولن ووت دوپن یم سن دل نہ تمن آولن باخبر آسہ کی درو یم سن دل تمن آولن باخبر آسہ تمس من چھن نفوک تو نقصان خیال روزان سہ تیت آولنس مز بڑان اشکن آولن مز نہ تمس روزان خوشی ہند خیالات نہ غم کوئی خیالات لا خوف علیہم تمس دپان شیخ عبدالقادر جیلانی سہ کران بزٲزۍ کار دپس نا پیر دپان جہاز یس ژےٚ کپر ہیتھ بزٲزۍ ہیتھ سوٗزُتھ اپور سمندرس حظ تور سہ دپان چلو الحمدللہ کیا دپن خاص خوشیا ہاون نہ کینٛہہ پتہ آو بیاکھ ودن دپنس پیر یُس جہاز بزٲزۍ ہیتھ سوزیو سُہ حظ پھوٚٹ سمندرس خدا تہ چھُنہ کانٛہہ کُنہِ ساتن ہیٚکہِ دسگیر صٲبُن جہاز تہِ پھٔٹِتھ یاد تھٲیزیو کیازِ تس تہِ آسہِ خدا تعالیٰ سٕنٛز آزمٲیش تیٚلہِ چھُ سُہ بندے خدا ییٚلہِ ہۄتھ تہِ رٲضی آسہِ تہٕ یِتھ کٔنۍ اسماعیل ہۄتھ تہِ رٲضی حسین ہۄتھ تہِ رٲضی أسۍ یاد تھاوو تُہۍ کتھ چھُو اعتقاد ونان کٕمن پٔرِندن چھُو تُہۍ اعتقاد ونان مےٚ چھنہٕ خبر بہٕ چھُس تمہِ نِش بے خبر دوٚپنس پیٖر جہاز حظ پھوٚٹ کیا دوٚپنس دوٚپنس الحمدللہ أمِس اوس شیخ عبدالرزاق نیٚچوٗ دوٚپنس مالیہ ژےٚ ووٚنُتھ ہۄتھ تہِ الحمدللہ یتھ تہِ الحمدللہ دوٚپنس توٚر تہٕ تس حوال پھوٚٹ تہٕ تس حوال خوشی تہِ تٔمۍ سٕنٛزٕے غم تہِ تٔمۍ سُنٛد بہٕ چھُس حظ دامن دٲرِتھ یہِ گوٚو مقامِ رضا یس شمس فقیرن دوٚپُن مقامِ رضاہس سر مےٚ دورُن کرتل پھٕٹرِتھ بہٕ دراس کیا اتہِ چھِ کرتل پھٕٹان مقامِ رضاہُک آہنگ وٕچھِتھ تتہِ درٛاے نہٕ یزیٖد سٕنٛز تلوار پھٕٹ حسین سٕنٛز گردن پھٕٹ نہٕ کینٛہہ توے چھُ زٕے لفظ یزیٖد تھا حسین یزیٖد تھا سب تمس پھٹ پانس گردن تہ کرتل تہ حسین چھُ آز تہ سلوک روح سہ اوس نیزس پٮ۪ٹھ تہ قرآنٕے پران بوزان چھوا یی چھُ شاہِ ہمدان أسۍ ونان پتہٕ دپان بیا در عشق محرم باش زیرا بیا در عشق محرم باش زیرا رہے محرمو اندر حرم نیز دپان ول ساتھا عشقس گژھ محرم کیا عشق کین وطن گژھ محرم گو واقع نا محرمن غٲر محرمن چھی نہٕ گرس منٛز دِوان اژنہٕ کینٛہہ غٲر محرم اسہِ زن آسہِ زنان موڑ اسہِ زن آسہِ بدل کانٛہہ وۄپر ژۄپر گژھِ نہٕ سیوٚدُے گژھُن أژِتھ کینٛہہ البتہٕ مول اَژِ کیا مول اَژِ یہِ چھُ محرم خاندار اَژِ یہِ چھُ محرم زٔنۍ اَژِ خاندارس یہِ چھِ غٲر محرمس ما ترٛاین حرم سراہس منٛز اندر
یہ کمس ترائن محرمس امیر دپان دپان اش کس بن محرم اگر نہ محرم بنک تیل چھو غیر محرمن ہند پہ نبر وہ گریک باز بن کیا اہدیت مل مائی تس سوداگرس تتہ بن محرم از اندر کیا اندر تو ہم چون قطرہ از دریا جدائی ازان در عرفان در شکمیز ژٕ قطر مگر دریاو نش جدا کیا توے چھُے نہٕ چٲنِس شِکمس منٛز منہِ پھوٚل مۄختہٕ پھوٚل بنیومُت کینٛہہ پرٛٲنِس لِٹریچرس منٛز اوس اکھ مُتداوُل اکھ فلسفہ اکھ سُہ کاوشُپ چھُنہ آسان سیٚکہِ منٛز یتھ تِم گاڈٕ کَرون تِم ییٚلہِ زٕ رلن تِمن چھِ سیٖپ دپان کیٛاہ صدف ییٚلہِ سُہ کھُلہٕ چھُ سُہ چھُ آسان اَصلی زٕ پتہٕ تِم پھٕٹان نتہٕ چھِ آسان تِم ییٚلہِ سُہ ٲس وہرٲیِتھ آسہِ نا تتھ منٛز چھُ آبہٕ قطرٕ گژھان کتھ منٛز تٔتھۍ گاڈٕ کنن منٛز پتہٕ چھُ سُہ وٹنہٕ یِوان تتھ چھُ اویسٹر دپان پتہٕ چھُ سُہ وٹنہٕ یِوان ییٚلہِ سُہ وٹناو نا تتھ آبہٕ پھٔلِس چھِ اتھ گاڈٕ کنن دۄن وٹنہٕ سۭتۍ أنٛدرٕ پرورِش گژھان سُہ چھُ سخت بنان نٮ۪برٕ چھُ سُہ دٔریاوُک قطرٕ گاڈٕ کن تہِ چھُ دٔریاوس منٛزٕے امہِ زدِ کِنۍ ژاو سُہ اندر یُس زوٚد گوٚو بیٚیہِ بنٛد اتھ منٛز چھُ کیوٚم آسان سُہ زوٚد گوٚو بیٚیہِ بنٛد اندر یُس آبہٕ قطرٕ اتھ منٛز گوٚو سُہ چھُ اندرٕ سخت بنان سُے سخت بٔنِتھ چھُ سُہ لال بنان لال کیٛاہ چھُ آسان آبہٕ قطرٕ یہِ چھُ گژھان سخت کیٛاہ چھُس بنان لال کیٛاہ چھُس بنان امیر دپان ژٕ تہِ اوس سُہ قطرٕ مگر وحدت کہِ دٔریاو نٮ۪بر درٛاوُکھ کیٛاہ اگر دٔریاوس منٛزٕے آسہِ ہکھ کتہِ پتہٕ آسہِ ہا گاڈٕ کانٛہہ نتہٕ پتہٕ آسہِ مۄرشِد تہِ چھُنہ وحدت کِس دٔریاوس منٛز نہ آسہِ ہکھ دٔریاو نِش جُدا نہ آسہِ ہکھ مۄرشِدس نِش جُدا مۄرشِد کرِ للہٕ کھُل پانس منٛز یلہٕ ترٛایہِ دٔریاوس منٛزٕے بحثیتہِ لال ژٕ ژوٚلُکھ دٔریاو نِشی اوے قطرٕ تہِ ہوٚکھُکھ کانٛہہ بُنیادٕے روٗزٕے نہٕ دٔریاو روٗد پکان ژٕ روٗدُکھ نہٕ کُنی ییٚلہِ پیوست روزِ ہا پننسٕے دٔریاوس سۭتۍ ژٕ آسہِ ہا کیٛاہ تیٚلہِ آسہِ ہکھ ژٕ لال اچھا ٲخری یِم زٕ بدریائے فنا انداز کھودرا بس یِم چھِ ٲخری زٕ شعر پڑھ بہٕ بدریائے فنا انداز کھودرا کہ آنجا صورت لاوو نعم نیز ول فن ہکس دریاوس منٛز وس کر پنُن پان فنا کہ آنجا صورت لاوو نعم نیز فنہس منٛز نہ چھُ لا تہٕ نہ چھُ نعم نہ چھُ نہ تہٕ نہ چھُ اوا اوا کیٛاہ گوٚو یُس فنا گژھِ سُہ کتہِ دپہِ سمیٖر صٲب چھُ سمیٖر صٲبے فنا گوٚو تیٚلہِ گوٚو سوٗرس تہِ سوٗر عادل صٲبے فنا گوٚو یہِ کتہِ دپہِ وۄنۍ انا عادل یہِ دپہِ انل حق شیخ منصوٗرن کتہِ دوٚپ انل منصوٗر تٔمۍ کیٛاہ دوٚپ انل حق دوٚپُن ییٚلہِ منصوٗرٕے مۄکلیو تتہِ روٗد سُے یس روزُن اوس سُے گوٚو لا الہ یہِ چھِ حقیٖقی توحیٖد گویا اتہِ چھُنہٕ اوا تہِ کینٛہہ پننِس وجوٗدس مگر نہ تہِ چھُنہٕ نہ کیٛاہ گوٚو اگر فنا گژھن وٲلِس یہِ تہِ روٗز خبر کہِ بہٕ گوٚوُس فنا کیٛاہ تیٚلہِ چھُ سُہ پننِس فنہٕ کِس برٛمس منٛز اتہِ گژھِ فنہس تہِ فنا گژھُن کیٛاہ فنا فِلحال گژھِ نہٕ یہِ تہِ روزُن یاد کہِ بہٕ چھُس فنا گوٚمُت اتھ چھِ دپان مقامہِ فنوٗل فنا ییٚتھس فنا تہِ فنا گژھِ تۄہہِ دوٚپمُت غٲلبن وازٕ محموٗدن دوٚپُن گوٚو عاشقس سوٗرس گوٚو عاشقن سوٗرس تہِ سوٗرو ییٚتہِ سوٗرس تہِ کیٛاہ گژھِ اَسہِ چھِنہ یِہے تعلیٖم خبر مےٚ چھُنہٕ تران فِکری یہِ فتوا بٲزی ہٕنٛز تعلیٖم کتہِ آیہِ أسۍ چھِ انشاء اللہ یِمن حل حل مالٮ۪ن ہٕنٛدۍ حل حل اولاد ہتس کتھس تھٲیزیو تُہۍ اکٲے کتھ پتہٕ کیٛاہ فرماوان حضرت امیر یہِ بوٗزیو وارٕ ولے نابوٗدِ تو شرطس تہٕ اینجا کہ ہرگز آفتاب و شب بہم نیٖز یُس توحیٖد کٮ۪ن آولٕنٮ۪ن ووٚتھ تس چھُ نابوٗد گژھُن شرط کیٛاہ کیٛازِ آفتاب تہٕ راتھ ہیٚکہِ نہٕ یکجا ٲسِتھ کِہیٖنۍ ییٚلہِ آفتاب آو راتھ ییٚلہِ راتھ آیہِ آفتاب یا روزکھ ژٕ نتہٕ روزِ خۄدا نتہٕ روزِ خۄد نتہٕ روزِ خۄدا بہٕ چھُس خۄدا چھُ ہمیشہٕ خۄدا چھُ ہمیشہٕ مگر یُس صرف خۄد وٕچھ سُہ چھُنہٕ خۄدا وٕچھان کینٛہہ یُس خۄدا وٕچھ سُہ چھُنہٕ تیٚلہِ خۄد وٕچھان کینٛہہ یا
आफ्ताबै प्रज लायक तेल रात मोकलावन तेल रात तेल ये हम हैं त्राउन तेल यम दावा त्राउन चलो मैं चैलेंज देता हूँ 10 मिनट के लिए बैठो चलो मैं चैलेंज देता हूँ मेरे साथ कोई बात करो तेल यम खम त्रावे तेल वन चलो बेटा तू ही जीत गया बेटा तू ही जीत गया हम हार गए हम तो पहले से हारे हुए ही अपने अपने आप को भी हार लिया है इसमें पनुन पान हार सु जेन ये फरहादन गोडनथ पनुन पान होर ना क्या पत दपन तथ दपन तम फरहादन अद जीन शीरीन मुल्की रान हाय यस मे तस कोन लोगुम ताज गोड राव राउन पन पान बेशक युस जेनक दावा कर मे जून तम क्या जून तम जीन नफस परस्ती तम जून खुदा क्या कुछ जेन तस साल कुछ लागे राज हाजस लकट कत मौलाना रूमस मदीना पे फतवा सु दपन सन हमत छन ये मरीदन पत फेरो तो मरीद लागो जालस गम पत गम हैरानी मे सत कुस पकि अच्छा यह करुन यजदा ब कमंद ओवर आई हिम्मत मर्दाना अगर मर्दन हज हिम्मत छे जाल त्राव खुदा लागुन जालस अत करन मे दपन इम क्या दप खुदा यह दपो मौलाना यह रूमस यजदान दपन खुदायस यजदान वन फारसी तो बह दपो लिहाजा तर्जम तथ योड़े यजदान ब कमंद आवर यजदान अन कमंद मज ऐ हिम्मत मर्दाना ऐ मर्द सिंध हिम्मत वालिया गस त्राव जाल कमंदस लागुन यजदान यह देवान शमस तबरेजस में मौलाना रूम वन छस देवान पन मगर तूत गो फना पन्नी किताब थोन मुर्शिद सुन नाव बोजन छुआ तो दोप अलमदारन युकुस करीम गोडन जेव तालस लज जिक्र हक करमाले यो राज हाजी जालस अशी है तालीम लिहाजा तुम करो सारी ऐलान हम हार गए हमें पता है हम किस मायने में हार गए और जब हार गए इंशाअल्लाह जीत गए हम फना हो गए जब फना हो गए तो बका पाली क्योंकि जो बाकी रहा वो फानी ही फानी है जो फना हो गया वो बाकी है बासन छु आख मगर आसन छु ये आख बोलन छु आखिरी शार क्या दपन शाह हमदान ये बोझो वारी सब अक्सर पढ़न तो ये दपन ये कछ आसन ये अनन बुछुस येती अनन शाह हमदान सुन आखिरी शार दपन ये छना वै वात कस फना पत बका ये छना वात यम अशकिन आवलिन छना वात अत गना महरम होत गुजर ना महरम मा गस मगर शाह हमदान क्या वन पानस दपन दपन जुस अली गो शाह हमदान हम नाम राबिंगर की जुजू अली हम नामस कुन हुई हम नाम कुस छुस अली मुर्तजा अली अथ वत मज कस कुन हुई शाह हमदाना शाह मर्दानस कुन हुई शाह हमदाना शाह मुर्तजा हस कुन हुई कि जुज ओ कि तस्वर क्या अल्लाह वो मोहम्मद रहबरम नीस अत तरीकत वत मज छुम तस हैदर करारस वरय अत तरीकत वत मज बे पीरा का मुर्शिदा का तवे शाह वलायत अली सनी दपन बुछुस अली अव्वलस मरीद पीर छुम हैदर करार पीर छुम हैदर करार अवै दपन शाह हमदान दपन ये अलस तिकन बाजरन मज बूजुम मुस्तमिया गोस अहमद मुख्तारस निश मगर ज़हूर लबुम हैदर करारस निश ये कशरो अमिस वन थयु आखिरी कथ याद मजबूत मकलो ये कशरो अमिस वन अली सनी कमिस गो कशरन क्या नजरम तल
Yele avval nazran talaşak. Kaleci Sayni. Misala diziyas tası yası şubek. İçin sırf ay mucum şu navralan. Agar inda ben hote ali yitin ali navralan medido muaki sugodel nepak. Yumostel böler alomut. Hote lolor alomut yetti lolor alomut. İçin sırf kayfir alın. İçin maner alın. İçin hakikat alın. Yas hakikat hoççu. Şahi hamdan şu zaman meçayit da etkun nazar. Cavaray çumlu tacırah barabeyka. Avay şuya Ali Sani. Avay şuya Ali Sani. Vanelesi Ali Kor. Ya? Ali Kor. Tamik matlab kaçı govta çoki aşkoreyno Abu Bakar. Tamik matlab el goyi. Tamik matlab goyi. Bu da bir yetanas var ya etraf. Bu da bir yetan Mansur Sabah. Beş Mansur Sabah nişi vinkanos çulu Mansur Sabah'ı dikkat karın. Adil Sabah çekezgesi hatta he. Çeşu imyon baguz çok banan Mansur Sabah. Aynı matlab kaç görmek şu an baguz. Vinkan çık kat yemsiz yalan bucuz yemsiz dikkat karın. Vayn Firuz ba Adil Sabah kon. Adil Sabah yetkaç delil. Mansur Sabah çekezgesi malal gasın çeşu imyon baguz. Bay unyuktan çeşit kasosuz karın. Öykü sonu zikir matlab golunu beysun baguz. Suçu timan asan imi vananç. Alhamdulillahi Rabbil alamin. Carago masjido merabo minber Abu Bakr Umar Osman Ali. Ahiri daras khanı kahi haydani inşallah. Sallallahu aleyhi